السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، آز کَرو أسۍ أکِس نفرَس مُتعلِق کَتھ، یُس زَن ویٖڈیو واریاہ زیادٕ وایرَل چھُ۔ دوستو، تَتھ ویٖڈیوَس منٛز چھُ نفر وَنان کہِ بہٕ کھٮ۪مہٕ زَہر، بہٕ مارٕ پَنُن پان۔ دوستو، تٔمۍ سۭتۍ چھُکھ اَکھ ویٖڈیو کِلِپ تُجمٕژ۔ دوستو، یہِ چھُ وٕنکیٚس واریاہ زیادٕ وایرَل۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ پَکھ ہُپٲرۍ۔ زَہر چھُم کھیوٚن، پَکھ ہُپٲرۍ۔ اَدا۔ ماجہِ قسم کھٮ۪مَے بہٕ زَہر۔ ہور سا مَرَکھ ہو۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ تۄہہِ سٲنۍ چَنَل چھُو سَبسکرٛایب کٔرمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔